السلام علیکم ورحمۃ اللہ۔ ویلکم چھِو تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ ٹماٹر تہٕ وانٛگَن ریسِپی۔ اُمید چھُ تۄہہِ یِیو آزُک ویٖڈیو بِلکُل پَسنٛد۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ کَرو أسۍ تیٚلہِ بسم اللہ کٔرِتھ سٹارٹ۔ تیٖل گوٚو گرم، أسۍ ترٛاوو وۄنۍ اَتھ منٛز وانٛگَن۔ أسۍ ترٛاوو اَتھ نُن چمچہٕ اَکھ۔ بسم اللہ۔ ہمیں ان کو اچھے سے فرائی کرنا ہے۔ آپ دیکھ سکتے ہو، یہ فرائی کے ٹائم ہی اچھے سے سافٹ ہوتے ہیں۔ یہ فرائی ہو چکے ہیں، اب ہم ان کو اٹھائیں گے۔ یِم گٔے فرائی، أسۍ تُلوکھ وۄنۍ یِم۔ اب ہم اس میں ٹماٹر ڈالیں گے۔ ہم اس میں 1 ٹیبل سپون سالٹ ایڈ کریں گے۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھُ نوٗن ترٛاونہٕ سۭتۍ آب نیران۔ اَسہِ چھُ یہِ خۄشِک کَرُن اَصٕل پٲٹھۍ۔ بیٚیہِ کَرو أسۍ ٹماٹر تہِ ییٚمی سۭتۍ سافٹ۔ آپ دیکھ سکتے ہو، ٹماٹر فرائی ہو چکے ہیں۔ اب ہم اس میں مسالے ایڈ کریں گے۔ أسۍ ترٛاوو اَتھ لیٚدرِ چمچہٕ اَکھ، بسم اللہ کٔرِتھ۔ مرژٕوانٛگَن چمچہٕ اَکھ، گرم مسالہٕ چمچہٕ اَکھ، دانہِ وَل پوڈَر چمچہٕ اَکھ۔ یہِ مِلاوون اَصٕل پٲٹھۍ۔ رُہَن تہٕ مرژٕوانٛگَن، سَبٕز مرژٕوانٛگَن، یِمَن چھُ اَسہِ تھوٚومُت نیُک نیُک کٔرِتھ، ترٛاوہوس یہِ تہِ اوٗرۍ، بسم اللہ کٔرِتھ۔ وۄنۍ ترٛاوہوس یِم وانٛگَن اوٗرۍ، یِم اَسہِ فراے کٔرِتھ ٲسۍ تھٲومٕتۍ۔ بسم اللہ۔ مِلاوو اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ آبہٕ لیٖٹر اوٚڑ۔ بسم اللہ۔ ترٛاوہوس میتھِ چمچہٕ اکھ۔ تھاوہوس 5 مِنٹَن ٹھانٛڈ۔ 5 مِنَٹ گٔے، أسۍ تُلو وۄنۍ یہِ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ وانٛگَن تہٕ ٹماٹر چھِ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی وۄنۍ ٹماٹر تہٕ وانٛگَن پسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرایب۔ کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔